आऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम अस्सलामु अलैकुम प्यारे बच्चों तो सरी छु जानन कि सोन टॉपिक छु चलान प्रॉफिट मोहम्मद पीस बी अपॉन हिम आत मज टेक्स्ट क्वेश्चंस करान तो आज क्वेश्चन नंबर 15 करुन तो पनी किताब कुन ते थो तुम नजर क्वेश्चन नंबर 15 Why did Muhammad peace be upon him leave Makkah? दपान प्रॉफिट मोहम्मद पीस बी अपॉन हिम अमो क्या त्रोक मक्का पत करक माइग्रेशन यथ वन हिजरत अस पता कि यम हसा मक्कास मज रोजन वल सारवो मोनक न बोजुक न करक न एक्सेप्ट प्रॉफिट मोहम्मद पीस बी अपॉन हिमन हुन मैसेज कहीं ये तम वनान दावत तम दिवान सारवो करक न रेडिली एक्सेप्ट कहीं वारिया तम यम प्रॉफिट मोहम्मद पीस बी अपॉन हिमस बने आर्च एनमीज सख्त दुश्मन ये बने कि बल्कि कर्क वारिया कोशिश कि मोहम्मद पीस बी अपॉन हिम यह गोस रुकुन यह गोस प्रोपगेट मैसेज खुदा सज करन कहीं तो लास्टस पे कर्क वारिया कोशिश कि फोर्स कर्क रसूल हजरत मोहम्मद पीस बी अपॉन हिमस कि सह गो पत मजबूर क्या नाव मक्का शरीफ त्रावन खतर तत हिजरत करन खतर तो पत मदीना पाक गसन खतर क्वेश्चन व्हाई डिड मोहम्मद पीस बी अपॉन हिम लीव मक्का आंसर प्रॉफिट मोहम्मद पीस बी अपॉन हिम लेफ्ट मक्का because most of the Arabs became his arch enemies. Prophet Muhammad peace be upon him त्रोक मक्का तिकाजी यम वारिया यम अरबिक लूक तम बने Prophet Muhammad peace be upon him वारिया मैन दुश्मन सख्त दुश्मन आर्च एनिमीज गो सख्त दुश्मन मैन दुश्मन क्या अश पता कि यम सात मैसेज Prophet Muhammad peace be upon him लग लुकन तान वातनाने सारवो बोजुक कह मोस्ट ऑफ द पीपल बने प्रॉफिट मोहम्मद पीस बी अपॉन हिमस आर्च एनिमीज कोरुक न तमो मोनखु योत न तमो कह बल्कि पत कोशिश करा कि प्रॉफिट मोहम्मद सल्लल्लाहु अलैहि वसल्लम गो प्रोपगेट करुन कहीं वारिया कम तम सात यमो प्रॉफिट मोहम्मद पीस बी अपॉन हिमस सज मैसेज बोजुक तो वारिया ज्यादा लूक तम यम बने आर्च एनिमीज योत बने न कह बल्कि करक वारिया कोशिश कि प्रॉफिट मोहम्मद सल्लल्लाहु अलैहि वसल्लम गोस रुकुन यह गोस प्रोपगेट मैसेज ऑफ अल्लाह करुन कहीं एंड ट्राइड देयर बेस्ट टू कीप हिम अवे फ्रॉम प्रोपगेटिंग द मैसेज ऑफ अल्लाह वारिया करक कोशिश कि यह गोस रोजन पथ यह गोस प्रोपगेट फुलावन कह मैसेज खुदाई सज सो प्रॉफिट मोहम्मद पीस बी अपॉन हिम लेफ्ट मक्का तो जवाब गो तिल प्रॉफिट मोहम्मद पीस बी अपॉन हिम लेफ्ट मक्का because most of the Arabs became his arch enemies and tried their best to keep him away from propagating the message of Allah. In part number 2 say whether the statements are true or false. दबान नम statement यम बनकन देख छ किताब पे हसियो तो वुचा अमो मज वुचु सु कुछ ट्रू तो कुछ false कुछ ठीक तो कुछ गलत युस ठीक छ तत लिखियो ट्रू टी युस गलत छ तत लिखियो एफ गोडनुक स्टेटमेंट वुचु तो किताब कुन मोहम्मद पीस बी अपॉन हिम was born after his father's death. दबान प्रॉफिट मोहम्मद पीस बी अपॉन हिम हस आ यह दुनिया फादर सन इंतकाल गसन पत इस पता कि फादर ओस निम दुनिया गमत कि प्रॉफिट मोहम्मद पीस बी अपॉन हिम आ यह दुनिया तमो ओनक तशरीफ गो यह स्टेटमेंट ठीक अत लिखो ट्रू इथे कन दोम स्टेटमेंट हलीमा वाज मोहम्मद पीस बी अपॉन हिम्स फॉस्टर मदर यथ वन रजाई माँ ददमज यह पोज हलीमा वाज मोहम्मद पीस बी अपॉन हिम्स फॉस्टर मदर यह ठीक लिहाजा कर गो ट्रू टी दोम स्टेटमेंट हलीमा वाज मोहम्मद पीस बी अपॉन हिम फॉस्टर मदर यह गो ठीक टी त्रेम मोहम्मद पीस बी अपॉन हिम विजिटेड सीरिया when he was 4 years old. अश पता कि मोहम्मद पीस बी अपॉन हिम गो
پنٛنِس انکلس سۭتۍ ابوٗ طالب ییٚمِس ناو اوس تمہِ ساتہٕ ٲس تِہنٛز عمرِ پاک 12 ؤری یہِ چھِ وَنان 4 وُہُر اوس یہِ چھِ غلط لہذا کٔرِتھ گوٚو یَتھ F فالس. پتہٕ چھِ ژوٗرِم د فٔسٹ کرسچن پریسٹ میٹ محمد پیٖس بی اپان ہِم مکہ. دپان یُس ہسا گۄڈنیُک کرسچن پریسٹ اوس پادری اوس سکالر اوس سُہ ہسا سمکھیو پرافٹ محمد پیٖس بی اپان ہِمس مکہس منٛز سمکھیو نہٕ سُہ کِہیٖنۍ تہٕ یہِ گوٚو فالس. کیٛاہ گوٚو فالس سُہ سمکھیو نہٕ مکہس منٛز کِہیٖنۍ. سُہ کتہِ سمکھیو سُہ سمکھیو سیٖریاے ییٚمہِ ساتہٕ پرافٹ محمد کتھ سۭتۍ ٲسۍ گژھان پنٛنِس انکلس سۭتۍ ٲسۍ گژھان یہِ گوٚو فالس. پتہٕ گوٚو پٲنٛژِم دی کرسچن پریسٹس فاوُنڈ آل د ساینس آف دی لاسٹ پرافٹ محمد پیٖس بی اپان ہِم. دپان ییٚمہِ ساتہٕ ہسا کرسچن پریسٹن وٕچھ پرافٹ محمد پیٖس بی اپان ہِم یِمو ہسا وٕچھکھ سٲری ساینس نِشان علامتہٕ پرافٹ محمدس منٛز کہِ یہِ ہسا چھُ ٲخری پیغمبر بنن وول تہٕ لہذا کٔرِتھ گوٚو یہِ ٹھیٖک یہِ چھُ پوٚز تِمو وٕچھکھ تمام ساینس پرافٹ محمدس صلی اللہ علیہ وسلمس منٛز. یہِ گوٚو ٹھیٖک یہِ گوٚو ٹرٛوٗ. اَمہِ پتہٕ چھِ اَسہِ نِش بیٛاکھ اکھ سٹیٹمنٹ اکھ شیٚیِم عبدالمطلب واز محمدس پیٖس بی اپان ہِم انکل. دپان عبدالمطلب ہسا اوس پرافٹ محمد پیٖس بی اپان ہِمس انکل. یہِ چھِ اَسہِ پتہ کہِ سُہ اوس عبدالمطلب پرافٹ محمدس کیٛاہ سُہ اوسُس دادٕ صوب گرینڈ فادر سُہ اوس نہٕ انکل کِہیٖنۍ یہِ گوٚو فالس. F. پتہٕ چھِ سٔتِم ابوٗ طالب ڈِڈ ناٹ لایک محمد پیٖس بی اپان ہِم. دپان ابوٗ طالب نہ سا اوس نہٕ پسنٛد پرافٹ محمدس کران کِہیٖنۍ. ابوٗ طالبس اوس بابتھر واتان پرافٹ محمد یہِ اوس واریاہ پسنٛد کران لو کران پرافٹ محمدس تہٕ یہِ چھُ أمۍ سُنٛد وَنُن غلط لہذا کٔرِتھ گوٚو یہِ F. ابوٗ طالب اوس واریاہ رچھان پیار تہٕ لو کران پرافٹ محمد پیٖس بی اپان ہِمس. پتہٕ گوٚو ٲٹھِم امیٖن از د ٹایٹل دیٹ محمد پیٖس بی اپان ہِم گاٹ بِکاز آف ہِز آنیسٹی. دپان امیٖن ہسا آو لقب دِنہٕ ٹایٹل دِنہٕ پرافٹ محمد پیٖس بی اپان ہِمس تِکیٛازِ سُہ ہسا اوس آنیسٹی ہٕنٛدِس بُنیادس پٮ۪ٹھ ہسا آو تٔمِس وننہٕ امیٖن. یہِ چھُ پوٚز امیٖن گوٚو امانت دار یہِ گوٚو ٹھیٖک ٹرٛوٗ. نٔیِم چھِ ہِرا از د نیم آف دی ہاوُس ویر پرافٹ محمد پیٖس بی اپان ہِم سا جبریٖل علیہ الصلوٰتُ وسلام فار دی فٔسٹ ٹایم. دپان ہِرا ہسا چھِ ناو مکانُک ییٚتہِ ہسا پرافٹ محمد پیٖس بی اپان ہِمن اکھ فرشتہٕ ییٚمہِ سُنٛد ناو چھُ حضرت جبریٖل علیہ الصلوٰتُ وسلام وٕچھ کیٛاہ چھُ ناو گۄڈنِکۍ پھِرِ. دپان یہِ ہسا چھُ مکانُک ناو. یہِ چھِ اَسہِ پتہ ہِرا چھِ أکۍ گارُک ناو یہِ چھُنہٕ مکانُک ناو کِہیٖنۍ لہذا کٔرِتھ گوٚو یہِ غلط فالس. F. پتہٕ چھِ دٔہِم محمد پیٖس بی اپان ہِم بِکیم د پرافٹ وین ہی واز 33. پرافٹ محمد پیٖس بی اپان ہِم لوٚگ سونٛچنہِ گارس منٛز ییٚمہِ ساتہٕ یہِ 32-33 وُہُر اوس یہِ اوس کران اَکہِ قٕسمٕچ اکھ عبادت اکھ تتھ ٲسۍ وَنان تحنُس. مگر یہِ لوٚگ سونٛچنہِ غورو فِکر لوٚگ کرنہِ مگر ییٚمہِ ساتہٕ پرافٹ بنے یہِ ایٹ د ایج آف 40 تمہِ ساتہٕ ٲس نہٕ 33 ؤہری عمرِ پاک کینٛہہ تمہِ ساتہٕ ٲس 40 ؤہری عمرِ پاک پرافٹ محمد پیٖس بی اپان ہِم ییٚمہِ ساتہٕ گۄڈنِچ قرآنِ پاکٕچ ؤرٕس پرافٹ محمد پیٖس بی اپان ہِمس پٮ۪ٹھ رِویٖل گٔے لہذا کٔرِتھ گوٚو یہِ فالس. یہِ چھُنہٕ ٹرٛوٗ کِہیٖنۍ یہِ گوٚو فالس. F. گوٚو تمہِ ساتہٕ اوس پرافٹ محمد پیٖس بی اپان ہِم 40 years old یہِ گوٚو فالس. کٔہِم پویِنٹ چھِ دی قرآن واز رِویٖلڈ ٹُو محمد پیٖس بی اپان ہِم وین ہی مایگریٹڈ ٹُو مدیٖنہ. دپان قرآنِ پاک ہسا گوٚو پرافٹ محمدس پٮ۪ٹھ نازِل رِویٖل ییٚمہِ ساتہٕ ہسا تِم مایگریشن کٔر مدیٖنہ. نہ اوٚتامَتھ اوس پرافٹ محمد پیٖس بی اپان ہِم مکہسٕے منٛز ییٚمہِ ساتہٕ کیٛاہ چھِ ناو غارِ ہِراہس منٛز پرافٹ محمد پیٖس بی اپان ہِمس پٮ۪ٹھ قرآنِ پاک نٲزِل لوٚگ گژھنہِ لہذا کٔرِتھ گوٚو یہِ فالس. F. بٔہِم چھِ محمد پیٖس بی اپان ہِم لیفٹ مکہ آف ہِز اون. دپان پرافٹ محمد پیٖس بی اپان ہِمن ہسا تروو پننہِ مرضی پٮ۪ٹھ مکہ. نہ تٔمۍ تروو نہٕ پننہِ مرضی پٮ۪ٹھ مکہ کِہیٖنۍ. تٔمِس دِتُکھ نہٕ پراپگیٹ اسلام کرنہٕ کِہیٖنۍ بیٚیہِ رُکووُکھ واریاہ سٹیج لارووُکھ واریاہ فورس کوٚرُکھ واریاہ مُشکلات واریاہ تکالیٖف واتنٲیہس لہذا کٔرِتھ گوٚو سُہ پتہٕ مجبوٗر تٔمۍ کوٚر پتہٕ مکہ لیو یہِ گوٚو لہذا کٔرِتھ فالس. F.
ترٛووُہِم چھِ دِ فٔسٹ اِسلامِک گورمٮ۪نٛٹ واز اِسٹیبلِشڈ اِن مدیٖنہ دَپان گۄڈنِچ اِسلامِک گورمٮ۪نٛٹ ہسا گٔے اِسٹیبلِش مکہس مدیٖنہس منٛز. یہِ چھِ اَسہِ پتہ کہِ مکہس منٛز ییٚلہِ واریاہ سِٹیج واریاہ تکالیٖف واتنٲیِکھ پرٛافِٹ محمد پیٖس بی اپان ہِم پتہٕ آے تِم فورس کرنہٕ تِمو ترٛووُکھ پنٕنۍ بٔرٕتھ پٕلیس گٔے مدیٖنہس منٛز مدیٖنہ پاکس منٛز تہٕ مدیٖنہے چھِ سُہ گۄڈنِچ جاے ییٚتہِ گۄڈنِچ اِسلامِک گورمٮ۪نٛٹ اِسٹیبلِش گٔے. یہِ چھِ ٹھیٖک یہِ گوٚو ٹرٛوٗ. حج اِز پٔرفارمٕڈ اِن دَ فٔسٹ منتھ آف مُسلِم کیلنڈر دَپان حج ہسا چھِ یِوان پٔرفارم کرنہٕ گۄڈنِکۍ رٮ۪تہٕ یُس مُسلِم کیلنڈرُک گۄڈنیُک رٮ۪تھ چھُ محرم دَپان گۄڈنِکۍ رٮ۪تھ چھِنہٕ یِوان یہِ ہسا پٔرفارم کرنہٕ یہِ چھِ اَسہِ پتہ یہِ چھِ اِسلٲمی کیلنڈرُک کُس ہیوٗ رٮ۪تھ آسان ضِلعہٕ حج یہِ چھُنہٕ گۄڈنیُک رٮ۪تھ آسان کِہیٖنۍ لہٰذا کٔرِتھ گوٚو یہِ فالٕس ایف. تہٕ یِتھ کٔنۍ ٲسۍ تِم سٹیٹمنٹٕس یِم 13 تہٕ یِم لیکھِوُکھ تُہۍ پننہِ کاپی یِم 14 سٹیٹمنٹٕس یِم لیکھِوُکھ تُہۍ پننہِ کاپی پٮ۪ٹھ تہٕ بیٚیہِ آسہِ تۄہہِ سمجھ تہِ آمُت. تھینکٕس وِش یوٗ آل دِ بیسٹ.